چھُ گیس چوٗلہٕ، یُس تۄہہِ یورٕ نکھس پٮ۪ٹھ نِیِو میانیو دوستو، وٕچھ کرٛسٹل۔ ہاں دوستو، أسۍ حظ دِمو اتھ سۭتۍ 29 آیٹم، 29 آیٹم۔ یا چھِ ژےٚ ٹرک اَنٕنۍ یورٕ، یا چھِ اَنُن لوڈ کیریئر۔ 29 آیٹم دِمے ژےٚ بہٕ اتھ سۭتۍ فری۔ سُہ حظ دِیی ژےٚ بابا کچن ویئر۔ السلام علیکم میانیو دوستو، میانیو رفیقو، میانیو عزیزو۔ ہاں، أسۍ حظ چھِ بابا کچن ویئر پٮ۪ٹھ، نِیر پوسٹ آفس تُلمُلہ۔ اَسہِ حظ آمٕژ نٔو آفر، بابا کچن ویئرن أنمٕژ نٔو آفر۔ اَسہِ نِش حظ اوس نہٕ سٹاک اوٚتام کِہیٖنۍ، وۄنۍ حظ ووت سٹاک اَسہِ بھرپوٗر میانیو دوستو۔ ہاں دوستو، یہِ حظ چھُ گیس چوٗلہٕ، یُس تۄہہِ یورٕ نکھس پٮ۪ٹھ نِیِو میانیو دوستو۔ وٕچھ حظ گیس چوٗلہٕ کیٛاہ چھُ، تُہۍ وٕچھِو حظ کلر کیٛاہ چھُ، ترٛےٚ برنل دار، سوٗریا کرٛسٹل۔ ہاں دوستو، أسۍ حظ دِمو اتھ سۭتۍ 29 آیٹم، 29 آیٹم۔ یا چھِ ژےٚ ٹرک اَنٕنۍ یورٕ، یا چھِ اَنُن لوڈ کیریئر۔ 29 آیٹم دِمے ژےٚ بہٕ اتھ سۭتۍ فری۔ سُہ حظ دِیی ژےٚ بابا کچن ویئر۔ ہاں دوستو، گۄڈٕنیتھٕے حظ دِمو تۄہہِ یِم حظ گژھِ ڈونٛگہٕ ترٛےٚ یتھ گیس چوٗلس سۭتۍ فری۔ ہاں دوستو، بیٚیہِ حظ دِمے بہٕ ژےٚ اتھ سۭتۍ چکلا بیلن، یُس حظ نوٚو آمُت چھُ چکلا بیلن، یہِ تہِ حظ دِمے یتھ سۭتۍ فری۔ ہاں دوستو، بیٚیہِ حظ آمُت رایِس ژالن اکھ، چھٲنۍ اکھ، سیُن ترٛاونٕچ اکھ، سُہ تہِ دِمے یتھ سۭتۍ میانہِ دوستہٕ فری۔ یِم حظ گٔے یوکُن یِم آیٹم۔ میانیو دوستو، از حظ چھِ ماہِ مُبارک، یہِ حظ لگہِ فری نہِ۔ تہِ تہِ دِمے اتھ سۭتۍ فری یِم شےٚ آیٹم تہِ۔ میانہِ دوستہٕ، میانہِ رفیٖقہٕ، یہِ چھِ کپ سیٹ آمُت، یہِ لگہِ سحرس نُن چایہِ، یہِ تہِ دِمے فری یتھ سۭتۍ، یتھ گیس چوٗلس سۭتۍ۔ ہاں دوستو، وۄنۍ حظ ونکھ ژٕ بیٛاکھ آیٹم، یہِ حظ گوٚو بچہٕ سُنٛد آیٹم ٹِپن، یہِ تہِ حظ دِمے یتھ سۭتۍ فری۔ اتھ سۭتۍ حظ دِمے لنچ بیگ، سُہ تہِ حظ دِمے میانہِ دوستہٕ فری۔ ہاں دوستو، بیٛاکھ آیٹم حظ دِمے بہٕ اتھ سۭتۍ بچہٕ منٛگی تتہِ بوتل، سُہ حظ گٔے یہِ اتھ سۭتۍ فری میانہِ دوستہٕ۔ ہاں دوستو، بیٛاکھ گوٚو موٗلی کانٹا، یہِ تہِ حظ دِمے اتھ سۭتۍ فری میانہِ رفیٖقہٕ۔ تُہۍ وٕچھِو یہِ آیٹم چھِ کیٛاہ، پتہٕ کٔرۍزیو سودا۔ یہِ تہِ حظ دِمے یہِ بٲٹۍ، یہِ تہِ حظ دِمے فری یتھ سۭتۍ میانہِ دوستہٕ۔ ہاں دوستو، بیٚیہِ حظ چھِ چمچہٕ آمٕتۍ نٔے حظ، اکھ نمبر چمچہٕ، شےٚ پیٖس۔ وٕچھ حظ چمچہٕ کیٛاہ چھِ آمُت، یِم تہِ دِمے یتھ سۭتۍ فری میانہِ رفیٖقہٕ۔ ہاں دوستو، یہِ حظ چھِ بالٹیٖن، یہِ تہِ حظ دِمے فری، یہِ حظ چھِ مگ، یہِ تہِ دِمے فری میانہِ دوستہٕ۔ ہاں دوستو، بیٛاکھ گوٚو چاے شیٖٹ، یہِ تہِ دِمے میانہِ دوستہٕ فری اتھ سۭتۍ۔ یِم حظ گٔے پلیٹ شےٚ، یِم تہِ دِمے فری اتھ سۭتۍ۔ یِم حظ گٔے 29 آیٹم۔ تُہۍ وٕچھِو حظ کٔژ آیٹم چھِ یِوان۔ یِم حظ گٔے شےٚ پلیٹ، یِم گٔے شےٚ، شےٚ تہٕ زٕ گٔے ٲٹھ آیٹم، ٲٹھ تہٕ اکھ گٔے نَو آیٹم، نَو تہٕ اکھ گٔے 10، 10 تہٕ شےٚ گٔے 16 میانیو دوستو۔ یِم حظ گٔے 16 آیٹم فی الحال۔ 16 تہٕ اکھ گٔے 17 آیٹم، 17 تہٕ اکھ گٔے 18 آیٹم، 18 تہٕ اکھ گٔے 19، 19 تہٕ اکھ گٔے 20، 20 تہٕ اکھ گٔے 21، 21 تہٕ اکھ گٔے 22، 22، 23، 24 تہٕ 25 آیٹم۔ ہاں دوستو، 25۔ یہِ حظ گوٚو اَکوے آیٹم، یہِ گوٚو 26 آیٹم۔ 26، 26 تہٕ اکھ گٔے 27، 28، 29۔ یہِ حظ دِمے 3500 منٛز۔ یہِ گیس چوٗلہٕ حظ دِمے فری اتھ سۭتۍ۔ ہاں دوستو، تُہۍ وٕچھِو یہِ گیس چوٗلہٕ کیٛاہ چھِ، خٲلی حظ 3500 منٛز۔ شُکریہ میانیو دوستو، میانیو رفیٖقو۔ تۄہہِ کوٚت حظ واتُن؟ نِیر پوسٹ آفس تُلمُلہ۔